السلام عليكم ورحمة الله وبركاته. بسم الله والحمد لله والصلاة والسلام على رسول الله نبينا محمد وعلى آله وأصحابه أجمعين، أما بعد. قال المصنف الإمام أبو داود رحمه الله: باب في تمرة العجوة. عزیز و ذی عزت طالبات، اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ، بیٚیہِ اللہ تعالیٰ سٕنٛدِ مہربٲنی سۭتۍ، تٔمۍ سٕنٛدِ رحمت سۭتۍ، آز چھُ أسۍ حدیث شریفُک درس، یعنی سنن ابی داؤد کتاب الطبُک درس چھُ أسۍ انشاءاللہ۔ یہِ چھِ اللہ تعالیٰ سٕنٛز منت۔ وٕنکیٚس پران چھِ أسۍ کتاب الطب، یعنی میڈیکل ساینس۔ امام ابو داؤد فرمان رحمۃ اللہ علیہ: باب فی تمرة العجوة۔ باب، سٲری ؤنِو، فی تمرة العجوة۔ یہِ باب چھُ عجوہ کھٔزرس متعلق۔ یہِ بیان چھُ، یہِ باب چھُ، یہِ چیپٹر چھُ کتھ متعلق؟ تمرہ چھِ ونان کھٔزرس، جمع تمور۔ العجوہ چھُ مشہوٗر کھٔزٕر، یتھ عجوہ چھِ ونان۔ ٹھیٖک چھا گوٚبرا؟ اور صحیح حدیث مبارک مطابق، یِتھ کٔنۍ معجم طبرانیس منٛز حدیث چھُ، العجوة من الجنة، یہِ چھُ جنت منٛز، امیُک اصل چھُ جنت۔ وهي شفاء من الجنة، اور یہِ چھُ جنونس یا جنس چھُ یہِ علاج۔ باب فی تمرة العجوة۔ عجوہ کھجوٗرس چھُ میڈیکل ساینسس واٹھ، یعنی یہِ چھُ اکھ عظیٖم تہٕ بہتریٖن علاج بٮ۪مارٮ۪ن خٲطرٕ۔ توے چھُ امام صٲب انان اتھ کتاب الطبس منٛز۔ کتھ منٛز؟ یعنی یہِ پزِ بطور علاج بالخصوص استعمال کرُن۔ عجوہ کھٔزٕر پزن استعمال کرٕنۍ۔ یہِ چھُ دادٮ۪ن دوا۔ یِتھے کٔنۍ چھُ یہِ سحرس تہِ علاج، جِنیاتن تہِ علاج۔ شاباش۔ یہِ چھُ روحٲنی علاج تہِ، یہِ چھُ جسمٲنی تہِ، روحٲنی علاج تہِ۔ اللہ تعالیٰ ہن چھِ اتھ منٛز تِم اثرات تھٲومٕتۍ یا تِم چیٖز تھٲومٕتۍ یِم روحٲنی اور جسمٲنی دۄنوٕنی مرضن چھِ شفا اللہ تعالیٰ سٕنٛدِ اذنہٕ سۭتۍ۔ اتھ کھٔزرس کیٛاہ چھِ ونان؟ عجوہ۔ سٲری ؤنِو، عجوہ۔ اور کھٔزرن منٛز چھُ یہِ ساروی کھۄتہٕ بہتریٖن کھٔزٕر یِوان ماننہٕ، بلکہِ اتھ کھٔزرس ہٮ۪کو مُبارک تہِ ؤنِتھ۔ کیٛاہ ہٮ۪کو ؤنِتھ؟ کیٛاہ اتھ ہا ونو شفا اورٕ۔ کھٔزٕر کُلِس چھِ مطلق نخیل ونان، یِتھ کٔنۍ راتھ تہِ پوٚر تۄہہِ سورۃ یاسینس منٛز۔ نخیل چھِ ونان کھٔزٕر کُلِس۔ پتہٕ چھِ کھٔزرن قٕسم۔ کیٛاہ چھِ؟ کھٔزرن چھِ قٕسم۔ اور ساروی کھۄتہٕ اعلیٰ تہٕ بہتریٖن کھٔزٕر چھُ یِوان ماننہٕ، یُتھ کھٔزٕر چھُنہٕ کٕہٕنۍ۔ سمجھ چھا گوٚبرا؟ یِم چھِ لۄکٕٹۍ آسان، واریاہ کرٛہنہِ شکلہِ منٛز چھِ یِم آسان۔ ٹھیٖک چھا؟ یِم چھِنہٕ زیچھِر آیہِ آسان کینٛہہ، یِم چھِ گول آیہِ آسان۔ ہا؟ کٔمِس چھِ تۄہہِ منٛز وٕچھِنۍ؟ عجوہ کھٔزٕر کٔمِس چھِ تۄہہِ منٛز وٕچھِنۍ؟ شاباش۔ اگرچہِ یِم قۭمتن زیادٕ پہم چھِ آسان، مگر واریاہ مُفیٖد چھِ، واریاہ مُفیٖد چھِ۔ کُس کھیٚیہِ تۄہہِ منٛز؟ باب فی تمرة العجوة۔ امام ابو داؤد فرمان رحمہ اللہ، سند بیان کران فرمان: حدثنا اسحاق بن اسماعیل قال حدثنا سفیان عن ابن ابی نجیح عن مجاہد عن سعد۔ امام مجاہد رحمۃ اللہ علیہ چھِ روایت کران، مشہوٗر جلیل قدر تابعی، امام تفسیر۔ ٹھیٖک ہے بیٹی؟ امام مجاہد چھُ روایت کران، سند کوٚتام چھُ واتان؟ امام مجاہدس تام۔ عبداللہ بن عباس سُنٛد مشہوٗر شاگرد رضی اللہ عنہما۔ فرمان عن سعد، سعد رضی اللہ عنہ۔ سعد رضی اللہ عنہ۔ سعد چھُ سعد بن ابی وقاص تہِ، سعد چھُ سعد بن معاذ تہِ رضی اللہ عنہ۔ یہِ چھُ مراد سعد بن معاذ۔ حدیث کہِ سیاق سۭتۍ چھُ لگان پتہ، حدیث کہِ الفاظو سۭتۍ چھُ پتہ لگان یِم کم چھِ۔ ٹھیٖک چھا گوٚبرا؟ فرمان، قال مرضت، بہٕ پیوٚوُس بٮ۪مار۔ یہِ کُس وَنان؟ سعد بن معاذ، صحابی رضی اللہ عنہ۔ سعد بن معاذ انصاری۔ فرمان، بہٕ پیوٚوُس بٮ۪مار، مرضت مرضا، بہٕ ہسا پیوٚوُس، سٲری ؤنِو، أتاني، جاءني، أتاني رسول الله صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم آے مےٚ نِش۔ گوٚو خبرِ گژھُن چھُ نبی صلی اللہ علیہ وسلم سُنٛد سُنت حض، تِہُنٛد طریٖقہٕ مُبارک۔ اَسہِ تہِ پَزِ عودوا المريض، نبی صلی اللہ علیہ وسلم فرمو، بٮ۪مارن ٲسِو خبرِ گژھان۔ عودوا المريض۔ سعد بن معاذ فرمان رضی اللہ عنہ، ہیٚژ سا گوٚبرا، فرمان، بہٕ پیوٚوُس بٮ۪مار۔ گوٚو، بٮ۪مار پیوٚن چھُ اِنسٲنی فطرت، بٮ۪مار ہیٚکہِ مومِن تہِ پٮ۪تھ۔ اور کٲنٛسہِ گژھِ نہٕ طعنہٕ دیُن کینٛہہ، بٮ۪مار ہیٚکہِ مومِن تہِ پٮ۪تھ، ہا؟ بٮ۪مار تہِ چھُ امتحان تہٕ ابتلاہُک سبب۔ أشد الناس، أشد البلاء الأنبياء، ثم الأمثل فالأمثل۔ ساروی کھۄتہٕ سخت آزمٲیشی گژھان چھِ پیغمبرن۔ گوٚو، یُس مومِن آسہِ، متوکل علی اللہ آسہِ، اللہ تعالیٰ ہس پٮ۪ٹھ یقین آسہِ، یُس ایمانُک بوٚڑ درجہٕ چھُ، یہِ چھُنہٕ آزمٲیشی وٕچھِتھ مرعوب گژھان کینٛہہ، یا یہِ چھُنہٕ نا اُمید تہٕ مایوس گژھان کینٛہہ، نعوذ باللہ۔ سمجھ چھا گوٚبرا یِوان؟ نبی صلی اللہ علیہ وسلم فرمو، ساروی کھۄتہٕ سخت آزمٲیشی گژھان چھِ کٔمِس؟ ثم الأمثل فالأمثل۔ بیٚیہِ گوٚو، بیٚکٮ۪ن لفظن منٛز، آزمٲیش چھِ، یوٗتاہ ایمانس منٛز آسہِ، اللہ تعالیٰ ہس قریب آسہِ، تیوٗتاہ گژھان آزمٲیشی تہِ۔ إذا أحب الله قوما ابتلاهم۔ ییٚلہِ اللہ تعالیٰ چھُ کٲنٛسہِ بندس سۭتۍ محبت کران، کُنہِ قومس سۭتۍ محبت کران، یِمن چھُ آزمٲیشی منٛز ترٛاوان۔ اگرچہِ آزمٲیشی گژھن نہٕ رۄبس وننہِ، مگر ییٚلہِ اللہ تعالیٰ آزمٲیشی ترٛایہِ مومِنس، تٔمِس خٲطرٕ چھِ یِم بلیسنگ آسان۔ کیٛاہ آسان؟ تٔمِس خٲطرٕ چھِ یہِ رحمت آسان۔ البتہ یُس بد آسہِ، بدکار آسہِ، بے حیا آسہِ، یا غٲر مومِن آسہِ، تٔمِس خٲطرٕ چھُ آسان سُہ عذاب۔ کیٛاہ چھُ آسان؟ عقاب تہٕ عذاب۔ سعد بن معاذ فرمان رضی اللہ عنہ، بہٕ پیوٚوُس بٮ۪مار۔ کیٛاہ وَنان؟ مرضت مرضا۔ مرضا چھُ ییٚتٮ۪ن مفعول مطلق۔ کیٛاہ چھُ؟ مفعول مطلق۔ یِتھ کٔنۍ بہٕ وَنہٕ مثلاً، أكلت أكلة، أكلت، یا ضرب الأستاذ ضربة۔ قرآن مجیدس منٛز چھِ اَمچہِ واریاہ مثالہٕ۔ كذبوا بآياتنا كذابا۔ فرمان، بہٕ پیوٚوُس بٮ۪مار۔ کیٛاہ پیوٚوُس؟ مےٚ نِش آے محمد رسول اللہ صلی اللہ علیہ وسلم۔ کم فرمان؟ کمہِ موٗجوٗب آے؟ يعودني، يعودني چھُ ییٚتٮ۪ن حال۔ حال چھُ فعل کہِ شکلہِ منٛز تہِ آسان، فعل ماضی یا مضارع۔ مےٚ آیہِ تِم خبرِ۔ کون فرماتے ہیں؟ توبہ وَنہِ۔ سعد بن معاذ ونان رضی اللہ عنہ، بہٕ پیوٚوُس بٮ۪مار، مےٚ آیہِ خبرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو بٮ۪مارس خبرِ گژھُن، ہاں، عیادت کرٕنۍ، تیماردٲری کرٕنۍ، یہِ چھُ نبی صلی اللہ علیہ وسلم سُنت، یہِ پزِ عام کرُن اَسہِ۔ سمجھ چھا گوٚبرا؟ بدقسمتی چھِ یہِ، واریاہ چھِ بٮ۪مارس گژھان، ییٚلہِ مرنس چھُ آسان یہِ قریب، اَمہِ ساتہٕ خبرِ گژھان۔ یا واریاہ چھِ مطلب خٲطرٕ خبرِ گژھان، الا ماشاء اللہ۔ واریاہ چھِ بے خبر آسان، واریاہ ہمسایہِ تہِ چھِ بے خبر آسان، ہمسایہِ چھُ بٮ۪مار۔ حالانکہ نبی صلی اللہ علیہ وسلمو فرمو، مسلمانس چھِ مسلمان سٕنٛدۍ حق پانٛژھ حق فرمو، بیٚکِس جایہِ شےٚ حق فرمو، تتھ منٛز عیادت المریض، بٮ۪مارس خبرِ گژھُن۔ ٹھیٖک چھا گوٚبرا؟ بٮ۪مارس خبرِ گژھُن کیٛاہ مطلب گوٚو؟ بٮ۪مارس حال پرٛژھُن، دُعا کرٕنۍ، تسلی دِنۍ، اتھ چھِ ونان عیادت۔ کیٛاہ ونان؟ یتھ أسۍ ونان چھِ ٹریٖٹمنٹ۔ اچھا، ییٚتٮ۪ن چھُ اکھ عظیٖم نۄقطہٕ یہِ تہِ، گوٚو بٮ۪مارس دوا دیُن یوت چھُنہٕ کٲفی۔ بٮ۪مارس دوا دیُن معنی گوٚو نہٕ علاج۔ اصل علاج چھُ بٮ۪مارس کاونسلنگ کرٕنۍ، ٹریٖٹمنٹ کرُن، أمِس تسلی دِنۍ، کٲشِر پٲٹھۍ شیہلاوُن۔ کُس؟ بٮ۪مارس چھُنہٕ وَنُن ژٕ مَرَکھ وٕنۍ، یہِ کیٛاہ چھُے کوٚرمُت ژےٚ؟ پانس کیٛاہ چھُے کوٚرمُت؟ بقایت چھُے نہٕ روٗدمُت۔ یہِ چھا أمِس خبرِ گژھان کِنہٕ یہِ چھُ أمِس واریاہ وارے مُصیبتن منٛز مُبتلا کران؟ وَن سا گوٚبرا۔ بٮ۪مارس گژھِ تسلی دِنۍ۔ کیٛاہ گژھِ دِنۍ؟ تسلی دِنۍ، انشاءاللہ۔ مثلاً بٮ۪مارس گژھِ وَنُن، لا بأس طهور، انشاءاللہ، کٕہٕنۍ تہِ پرواے چھُنہٕ، اللہ تعالیٰ کٔری ژےٚ ٹھیٖک۔ مےٚ نِش آو راتھ پیشنٹ اکھ حظ، پیشنٹن منٛز، تٔمۍ اوس غالباً ایگزام تہِ کوٚرمُت، یِم کیٛاہ چھِ اتھ کالِفاے وَنان، آفسر خٲطرٕ، KAS۔ بٔڑۍ بٔڑۍ ایگزام ٲسۍ تٔمۍ کٔرمٕتۍ۔ تۄہہِ چھا گوٚبرا سمجھ؟ مگر سُہ اوس تیوٗتاہ گوٚمُت بِچار اَپسٮ۪ٹ، سُہ اوس اَڑیو واتنومُت جہنمس تہِ۔ دوٚپُس، مےٚ اوس ووٚنمُت، ژٕ گژھکھ جہنمسٕے۔ پتہٕ ووٚن تٔمۍ زیٖٹھ داستان۔ اور اللہ تعالیٰ سٕنٛز رحمت سۭتۍ گوٚو پتہٕ سُہ مطمئن۔ تٔمۍ سُنٛد اکھ پوینٹ روٚٹ مےٚ کاونسلنگ منٛز، علاجس منٛز اکھ پوینٹ۔ دوٚپُن، بہٕ اوسُس رٲتھ کیُتھ، مےٚ چھُ أچھ ژلان نیٖرِتھ۔ کیٛاہ ووٚنُن؟ گۄناہ تہِ ؤنۍ تٔمۍ واریاہ، مےٚ چھُ گۄناہ گژھان، وَلہٕ، مگر مےٚ چھُ ژلان کیٛاہ؟ ہے سا گوٚبرا، یِتھۍ آسان واریاہ۔ مےٚ دوٚپمَس، you are great، ژٕ چھُکھ عظیٖم۔ کٔمِس دوٚپ مےٚ؟ أمۍ لفظن کوٚر سُہ کیٛاہ؟ کیٛاہ کوٚر تٔمۍ؟ تٔمِس مِلے ہمت۔ دوٚپُن، how I am great؟ مےٚ دوٚپمَس، سُہ گوٚو رۄب۔ مےٚ دوٚپمَس، یہِ اوٚش چھُنہٕ کمن کمن تہجد گُزارن أچھ منٛز ژلان نیٖرِتھ۔ سمجھ چھا گوٚبرا؟ یہ ہر کسی کے بس کی، یہِ ژےٚ اللہ تعالیٰ ہن چھےٚ بلیسنگ کٔرمٕژ عطا۔ یہِ چھُنہٕ کمن کمن تہجد گُزارن، کمن کمن علماہن، کمن کمن قیام کرن والٮ۪ن، کمن کمن عبادت کرن والٮ۪ن کیٛاہ؟ تِم کران تمنا، اَسہِ گوٚژھ أچھ ژلُن نیٖرِتھ اللہ تعالیٰ سٕنٛدِ خوفہٕ سۭتۍ۔ مگر ژےٚ چھُے وُنہِ تہِ یوٗتاہ مہربان اللہ تعالیٰ۔ دوٚپمَس، زانٛہہ چھُنہٕ تٔمۍ رسوا کوٚرمُت۔ دوٚپمَس، موج چھیا؟ دوٚپمَس، سۄ حض گُزرے۔ اللہ تعالیٰ کٔرِن سانٮ۪ن ماجٮ۪ن رٲچھ۔ یِم گُزریمٕتۍ تِمن کٔرِن مغفرت اللہ تعالیٰ۔ دوٚپُن، سُہ کۭژاہ ٹٲٹھ ٲسٕے؟ دوٚپُن، واریاہ ٹٲٹھ ٲس، رفیٖق ٲس، بہٕ حض گوٚوُس تَمہِ پَتٕے پَتھ۔ مےٚ دوٚپُس، موج گژھِ شفیٖق بٔڑ کِنہٕ رۄب گژھِ بوٚڑ شفیٖق؟ دوٚپُن، رۄبٕے حض گژھِ۔ اَدٕ دوٚپمَس، یا ایھا الانسان ما غرک بربک الکریم۔ ییٚلہِ اللہ تعالیٰ گژھِ ماجہِ کھۄتہٕ تہِ شفیٖق، سُہ یژھِ چٲنۍ بربٲدی؟ یژھِ بربٲدی؟ اَمہِ پتہٕ گوٚو الحمدللہ سُہ۔ سمجھ چھا گوٚبرا؟ مِس گایڈِنگ گٔمٕژ۔ تو اللہ تعالیٰ کٔرِنۍ اَسہِ رٕتہِ گایڈِ سۭتۍ، رٕتہِ ہدایتہٕ سۭتۍ مالا مال۔ فرمان یعودونی، لفظن کٔرِو تُہۍ غور۔ یہِ چھِ أسۍ پران میڈیکل ساینس، کتاب الطب۔ فرمان سعد بن معاذ رضی اللہ عنہ، فوضع یدہ۔ سبحان اللہ۔ فوضع، نبی رحمت صلی اللہ علیہ وسلم ترٛوو پنُن دستِ مبارک، تھووُکھ بین ثدییہ۔ بین ثدیُن چھِ ونان سیٖنس، ہاں؟ سیٖنس چھِ ونان۔ ٹھیٖک ہے بیٹی؟ یہِ تھووُکھ میٲنِس سیٖنس پٮ۪ٹھ اتھٕ۔ وٕچھِو رہبر آسُن، رہبر کٔمِس چھِ ونان؟ ٹیٖچر تہٕ پیٖچر کٔمِس چھِ ونان؟ واریاہ چھِ آز خبرٕ یِوان تِم تہِ، تِم چھِ کُٹھِس منٛز کوٗنَس منٛز روزان، ژوٗرِ ژوٗرِ یِوان، کھوژۍ کھوژۍ یِوان خبرِ، ہا۔ تِم چھِ فارملٹی کیٛاہ پوٗرٕ کرنہٕ خٲطرٕ یِوان۔ یوٗتاہ گٔے أمِس بٮ۪مارَس قریٖب، یِم عظمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم، یِمن ییٖژاہ عظمت ٲس، یوٗتاہ شان ٲس، فرمان تِمو تھوٚو پنُن دستِ مبارک کتٮ۪ن؟ کٔنِس؟ یہِ چھُ گوٚمُت ثدییہ، دۄنوَے سیٖنَس۔ سمجھ چھا گوٚبرا یِوان؟ ثدیُن چھُ وَنان اصلی، موج ییٚلہِ بَچَس چھےٚ دۄد دِوان، ہا؟ موج ییٚلہِ بَچہٕ چھُ ماجہِ ہِنٛدِ دۄدٕ چہِ جایہِ دۄد چٮ۪وان، اَتھ دۄدٕ چہِ جایہِ چھِ وَنان ثدیُن۔ فرمان، حتی وجدت، یہاں تک کہ میں نے پایا۔ یہِ کُس وَنان؟ وجدت بردہا، اللہ اکبر۔ بہٕ حض چھُ گژھان اَتھَن کُن، ہا؟ یہاں تک کہ میں نے آپ کے ہاتھوں کی ٹھنڈک پائی۔ حتی وجدت بردہا۔ یہِ اَتھَن ہٕنٛز ٹھنڈک۔ کینٛہہ صحابہٕ صٲب ٲسۍ وَنان، ییٚلہِ أسۍ اَتھٕ واس ٲسۍ کران، زَن ٲسۍ ترٛاوان عطرِ بٲتلہِ منٛزٕے اَتھٕ ٲسۍ۔ دَپان سُہ مُشک، سُہ خوشبوٗ اوس روزان ہمیشہِ پَتہٕ اَسہِ۔ دستِ مبارک ٲسۍ زبردست خوٗبصوٗرت، کیٛاہ ٲسۍ؟ اور درمیٲنی ٲسۍ دستِ مبارک۔ نبی رحمت صلی اللہ علیہ وسلم، یِتھ کٔنۍ شمائلس منٛز چھُ یِوان۔ حتی وجدت بردہا، برد کتھ چھِ وَنان؟ کیٛاہ مطلب ٹھنڈک؟ شہجار۔ اَتھٕ چھِ اللہ تعالیٰ مُختٔلِف بَنٲومٕتۍ، ہا؟ اَڑٮ۪ن چھُ نرم اَتھٕ آسان، اَڑٮ۪ن چھُ ترٛوٚش اَتھٕ آسان، یہِ چھُ اللہ تعالیٰ ہن بَنومُت، ہا؟ اور اَتھٕ چھِ أسۍ کران کنایتاً تہِ استعمال۔ کیٛاہ کران؟ یہِ چھُ علمِ بلاغتس منٛز یِوان، ہا؟ اَتھٕ۔ یہِ چھُ مشہوٗر لفظ۔ یِتھ کٔنۍ اللہ تعالیٰ فرماوان، مثلاً، تُہۍ ما کٔرِو پنُن اَتھٕ بنٛد، نہ ما ترٛٲیِو اَنٛد ہٮ۪تھ یَلہٕ۔ کیٛاہ مطلب؟ یعنی نہ کٔرِو بخیلی، نہ کٔرِو فضوٗل خرچی، اسراف۔ أسۍ چھِ وَنان، سُہ چھِ اَتھٕ واجِنۍ۔ کیٛاہ وَنان چھِ؟ اَتھٕ وٲلۍ چھِنہ سٲری؟ کیٛاہ مطلب اَتھٕ واجِنۍ؟ خرچاوَن واجِنۍ۔ یِتھ کٔنۍ اُمہِ سلمہ ٲس رضی اللہ عنہا، تِمن ٲسۍ وَنان، تِمن مُتعلق ٲسۍ وَنان، دَپان ٲسۍ، "یداہ طویلتان"، تِمن دۄنوَے اَتھٕ ٲسۍ کیٛاہ؟ زیٖٹھۍ۔ زیٖٹھۍ مطلب خرچاوَن واجِنۍ یا کٲم کَرَن واجِنۍ، اَتھٕ واجِنۍ۔ اولو الایدی چھُ وَنان اللہ تعالیٰ کینٛژن پیغمبرن، ابراہیم علیہ السلامس وغیرہ، اَتھٕ وٲلۍ۔ کُنہِ ساتہٕ چھُ اَتھس گژھان معنی قوت، کیٛاہ گژھان معنی؟ مگر ییٚلہِ رۄبس مُتعلق اَتھٕ گژھِ استعمال، تَتھ گژھِ معنی اَتھٕے یوت۔ کیٛاہ گژھِ؟ سمجھ چھا گوٚبرا؟ أسۍ چھِنہٕ اَتھ بدل تٲویٖل کران کینٛہہ، نہ تشبیہ دِوان، نہ تعطیل کران، نہ مثال دِوان۔ ییٚلہِ اللہ تعالیٰ ہس مُتعلق اَتھٕ وَنو، تیٚلہِ کیٛاہ چھُ مُراد؟ اللہ تعالیٰ سُنٛد ہینڈ، اللہ تعالیٰ سُنٛد اَتھٕ۔ کِتھ کٔنۍ؟ یہِ چھِنہٕ اَسہِ پتہ کینٛہہ۔ لیس کمثلہ شیء، اللہ تعالیٰ ہس ہیوٗ چھُنہٕ کانٛہہ اَتھٕ۔ اَتھس پٮ۪ٹھ چھِ کَتھ چلان۔ ییٚلہِ بندس خٲطرٕ اَتھٕ گژھِ استعمال، تَتہِ ہیٚکہِ بدل معنی تہِ ٲسِتھ۔ بدل معنی مطلب کنایہ، تَتہِ ہیٚکہِ گٔژھِتھ طاقت تہِ، خرٕچ تہِ۔ ٹھیٖک چھا گوٚبرا؟ یعودنی فوضع یدہ علی ثدیہا۔ یہِ اَتھٕ تھووُکھ، دستِ مُبارک تھووُکھ کٕہٕنٛدِس سیٖنس پٮ۪ٹھ۔ یہِ چھُ شفقتُک اَتھٕ۔ أسۍ کیٛاہ وَنان چھِ؟ أسۍ چھِ عُرفَس منٛز تہِ وَنان، تٔمۍ سُنٛد دستِ شفقت۔ کیٛاہ وَنان؟ بوٗزمُت چھا تۄہہِ؟ کیٛاہ مطلب؟ تٔمۍ سُنٛد دستِ، اَمیُک معنی گوٚو نہٕ 24 گٲنٛٹَن چھُ ظٲہری اَتھٕ تٔمِس کَلَس پٮ۪ٹھ، مطلب چھُ تٔمۍ سٕنٛدِس تربیتَس منٛز، تٔمۍ سٕنٛدِس شفقتَس منٛز۔ رسول اللہ صٲبو کیٛاہ فرمو؟ ییٚلہِ اکھ مُسلمان آو، مومِن آو، یا رسول اللہ، مےٚ حظ دِل کیٛاہ گژھان؟ تنگ گژھان دِل۔ فرموس، امسح رأس الیتیم، یتیٖم سٕنٛدِس کلس پٮ۪ٹھ کیٛاہ تھٲیزِ؟ اَمیُک معنی گوٚو نہٕ مرد تھاوِ بجن کورٮ۪ن پٮ۪ٹھ اَتھٕ کیٛاہ کلس پٮ۪ٹھ، غٲر محرم پٮ۪ٹھ، یہِ چھُنہٕ مطلب۔ مطلب چھُ مرد تھاوِ لڑکس، لڑکی تھاوِ۔ بالکل۔ امسح رأس الیتیم واطعم المسکین، بیٚیہِ کھیٛاناوُکھ مسکیٖن، یلین قلبک، چون دِل گژھِ نرم۔ اللہ اکبر۔ گوٚو ظٲہری عملن ہُنٛد واٹھ چھُ کتھ سۭتۍ؟ توے چھِنہ ونان أسۍ، ایمان گوٚو اقرار باللسان، تصدیق بالجنان والعمل بالارکان۔ ایمان چھُ کتھِ ہُنٛد تہٕ عملہِ ہُنٛد ناو۔ ژھوٚرُے دعویٰ چلہِ نہٕ کینٛہہ۔ اتھ سۭتۍ کیٛاہ چھُ؟ اتھ چھِ عمل تہِ کرٕنۍ۔ یزید بالطاعة وینقص بالعصیان۔ ایمان چھُ ہُران کَمہِ سۭتۍ؟ اور گٹان کَمہِ سۭتۍ چھُ؟ حتى وجدت بردها، میں نے آپ کے ہاتھوں کی۔ سمجھا گوٚبرا؟ تِمو تھوٚو دستِ مُبارکس پٮ۪ٹھ، تھوٚو تِمو دستِ مُبارک تھوٚو تِمو میٲنِس سیٖنس پٮ۪ٹھ۔ حتى وجدت بردها، بردُک ضد چھُ ہار، تِہٕنٛز ٹھنڈک لٔب مےٚ۔ کتٮ۪ن؟ یہِ گٔے ٹریٹمنٹ، یہِ گٔے عملی کاؤنسلنگ۔ کیٛاہ گٔے؟ گوٚو رسول اللہ صلی اللہ علیہ وسلم چھِ ہیٚچھناوان اَسہِ کہِ أسۍ گژھو نہٕ صرف دَوہٕے یوت دیُن کینٛہہ، أسۍ گژھو نہٕ صرف وظٲیفٕے یوت دیُن کینٛہہ، وظٲیف تہِ چھُ رُت۔ اَتھ سۭتۍ کیٛاہ گژھو أسۍ؟ عملی شفقت، عملی رحمت اور عملی ٹریٹمنٹ تہِ گژھو کرٕنۍ أسۍ۔ خاص کر یِم پریشان آسان، ہا؟ فرمان، فی فؤادی، مےٚ لوٚب پننِس دِلس منٛز، فؤادی یعنی قلبی۔ سمجھ چھا گوٚبرا یِوان؟ دِلس چھِ وَنان قلب تہِ، ہا؟ دِلس چھِ وَنان فؤاد تہِ، جمع افئدہ۔ وۄنۍ چھُ سوال، قلب تہِ افئدہ کیٛاہ گوٚو؟ بعض اہل علم چھِ وَنان، یِم علماء لغات چھِ، تِم چھِ وَنان دِل گوٚو ظٲہری دِل، اَتھ چھِ وَنان قلب، جو الٹ پلٹ ہوتا ہے۔ فؤاد چھِ وَنان معنوی، کیٛاہ وَنان؟ معنوی۔ یِتھ کٔنۍ وَنان چھِ أسۍ عقل تہٕ دٮ۪ماغ، عقل تہٕ مغز، کیٛاہ وَنان؟ چھِنہ وَنان؟ دِل چھا سمجھان کِنہٕ عقل چھِ سمجھان؟ ہاں، شاباش۔ اللہ تعالیٰ وَنان، یِمن چھِ دِل مگر یِم چھِنہٕ سمجھان، گوٚو دِل چھِ سمجھان۔ اور أکِس جایہِ چھِ اکھ عبرتناک نۄقطہٕ۔ اللہ تعالیٰ فرمان، یِمن چھِ دِل، لا، طبع اللہ علی قلوبہم لا یسمعون، یِم چھِنہٕ بوزٲنی۔ گوٚو دِلس چھِ بوزنس سۭتۍ تہِ واٹھ۔ سمجھ چھا گوٚبرا؟ اکھ گوٚو ظٲہری دِل، اتھ کیٛاہ وَنان انگریزی پٲٹھۍ؟ نہ، بیٚیہِ تہِ چھِ لفظ وَنان کیٛاہ؟ ظٲہرِ دِل، اَتھ چھِنہ وَنان ساینسی طور۔ ظٲہری دِل، یُس بلڈ چھُ پمپ کران، یُس بلڈ چھُ پمپ کران، اَتھ چھِ اللہ تعالیٰ ہن کیٛاہ تھٲومٕتۍ؟ ژور چیمبرز۔ یہِ گوٚو ظٲہری دِل، اَتھ چھُ لفظ اَمہِ خٲطرٕ۔ بیٛاکھ گوٚو، یُس أسۍ وَنان چھِ سپرچُوَل، کیٛاہ وَنان؟ سپرچُوَل۔ سمجھ چھا گوٚبرا؟ سپرچُوَل۔ فرماوان، مےٚ لٔب تِہٕنٛز ٹھنڈک، تِہنٛدِ دستہِ مُبارکن ہٕنٛز، فی فؤادی، پننِس دِلس منٛز۔ فؤادی یعنی قلبی۔ فقال، نبی صلی اللہ علیہ وسلم فرموس، انک رجل مفقود، یہِ چھُ ہمزہ سۭتۍ۔ انک رجل، شاباش، مفقود، ژٕ چھُکھ سُہ شخص، یہِ چھُ افئدہ منٛز درٛامُت، ہا؟ مفقود، ژےٚ چھی دِلس تکلیف، ژےٚ چھی، انسانس چھِنہ ظٲہری علامت تہِ تِم آسان، یَتھ أسۍ سِمپٹمز چھِ وَنان نا، یِمو سِمپٹمو سۭتۍ نَنان چھُ کیٛاہ؟ مثلاً، وٕچھِو میڈیکل ساینس، دِلس، أمِس ہا چھُ دِلس تکلیف، أمِس کانٛہہ علامت ؤنِو تُہۍ؟ مثلاً دِلس زیادٕ شِورِنٛگ گژھٕنۍ، چیسٹ پین گژھُن۔ باش۔ تُہۍ ؤنِو سورُے میڈیکل ساینس ؤنِو تُہۍ، اپڈیٹس دِیِو تُہۍ۔ ہاں۔ أمِس دِلس بار گژھان، شاباش۔ ہاں، دم گژھان، ہاں۔ شاباش۔ اکثر ہارٹ اٹیک گژھان تہِ۔ ہارٹ اٹیک اکثر گژھان۔ کانٛہہ چھُ زِندٕ تہِ روزان اللہ تعالیٰ سٕنٛز مرضی سۭتۍ، کانٛہہ چھُ انتقال تہِ کران رۄب سٕنٛدِ اِذنہٕ سۭتۍ۔ یِم چھِنہ علامت؟ نبی صلی اللہ علیہ وسلم پہچان یِمے علامت۔ کیٛاہ؟ وٕچھ کہِ ڈاکٹر ٲسۍ نبی رحمت صلی اللہ علیہ وسلم۔ فرموس، انک مفقود۔ کٔمِس ووٚنُکھ؟ اکھ اکھ کتھ تھٲیزیو تُہۍ یاد۔ فرموس، ائتی الحارث، ائتی الحارث ابن کندا۔ یُس یہِ ابنہ چھُنہ، یہِ چھُ اَمیُک بدل۔ ژٕ گژھ حارث بن کلدہس نِش۔ کٔمِس نِش؟ قلم کتہِ چھُ؟ حارث بن کلدہ۔ اب حارث بن کلدہ کے پاس جاؤ۔ گوٚو ڈاکٹرس نِش گژھُن، سپیشلسٹس نِش گژھُن، یا ڈاکٹرس کُن نیب دیُن، یہِ چھُ رُت چیٖز۔ بیٛاکھ نۄقطہٕ، یہِ رُت سے رُت ڈاکٹر گژھِ آسُن، رُت سے رُت مٲہِر گژھِ آسُن۔ سمجھ چھا گوٚبرا یِوان؟ أسۍ چھِ اکثر پِلز زٕ ترٛےٚ کھٮ۪وان پانَے، یہِ خۄش گژھان، بیٚیہِ ٹھنٛڈ ژور چٮ۪وان، اللہ اللہ خٲر صلاح۔ گوٚو بٮ۪مارِ منٛز گژھِ، کیٛازِ یہِ چھُ، زندگی چھِ امانت اللہ تعالیٰ سُنٛد، اَتھ چھِ قدر کرٕنۍ۔ رُت سے رُت ڈاکٹرس نِش گژھِ گژھُن۔ یا یِتھَے کٔنۍ پَنٕنۍ بَچہِ پٮ۪ن بٮ۪مار، تِم گژھن کیٛاہ؟ رٕتِس سے رٕتِس ڈاکٹرس نِش۔ نبی صلی اللہ علیہ وسلم فرموو، ژٕ کٔمِس نِش گژھ؟ حارث بن کنداہس نِش۔ کلدہ کیٛاہ اوس ناو؟ یہِ کیٛاہ اوس؟ نہ، یہِ اوس ہارٹ سپیشلسٹ۔ شاباش۔ أمِس کیٛاہ وَنان چھِ؟ سپیلنگ CARDIO۔ اچھا، L پَتہٕ چھُ سا۔ چھا ٹھیٖک؟ کارڈیالوجی۔ کارڈیالوجسٹ کُس اوسمُت چھُ؟ حارث تَمہِ وقتہٕ۔ گوٚو اگر تُہۍ پرٛژھ کانٛہہ تَمہِ وقتہٕ کُس اوس کارڈیالوجسٹ، تُہۍ کیٛاہ ؤنِو؟ حارث بن کلدہ۔ بیٚیہِ ؤنِو؟ حارث بن کلدہ۔ سمجھ چھا گوٚبرا؟ He was doctor at the time of Muhammad رسول اللہ صلی اللہ علیہ وسلم۔ کٔمِس ووٚنُس گژھ؟ یہِ کُس اوس؟ اخا ثقیفن، یہِ چھُ بدل۔ بن تہِ چھُ بدل، اخا ثقیف تہِ چھُ بدل۔ اخا ثقیفن، ثقیف اوس قبیلہٕ، کیٛاہ اوس؟ اَمہِ کُے بوے اوس اخا ثقیفن۔ کُس؟ حارث بن کلدہ۔ 1400 ؤری برونٛٹھ اوس یہِ ہارٹ سپیشلسٹ۔ تَلہٕ حظ، آز ؤنِو ہارٹ سپیشلسٹ کانٛہہ؟ ہاں؟ ڈاکٹر خان۔ بیٚیہِ؟ شاباش۔ یُس، ہاں، بیٚیہِ؟ شاباش۔ ؤنِو۔ ڈاکٹر بلال بن عبداللہ۔ بہٕ کُس حض؟ فقال إنك رجل مفقود، ائت الحارث بن كلدة أخا ثقيف۔ أتھۍ منٛز چھِ، فإنه رجل، راوی کران اتھ وضاحت، تشریح۔ اتھ ونان تفصیل راوی، توضیح راوی۔ فإنه رجل يتطبب، يتطبب، سٲری ؤنِو۔ يتطبب، سٲری ؤنِو۔ اَمہِ منٛز چھُ طب درٛاو، میڈیکل ساینس۔ اَمیُک روٗٹ کیٛاہ چھُ؟ تطبع۔ کیٛاہ چھُ؟ تطبع۔ تطبع۔ يتطبب۔ تفاعل سۭتۍ۔ سٲری ؤنِو۔ یہِ اوس علاج کران۔ یہِ اوس علاج کران۔ بہتریٖن لفظ چھُ اَمہِ خٲطرٕ میڈیکل۔ انگریزی پٲٹھۍ بہتریٖن لفظ۔ وۄنۍ چھا ییٚتھۍ دیٖنِ رحمتس منٛز دیٖن تہٕ دُنیا کِنہٕ سورُے کِنہٕ بیٚیہِ کُنہِ منٛز؟ یہِ کیٛاہ اوس کران؟ يتطبب، علاج۔ کُس حض؟ کمہِ وقتہٕ؟ شاباش۔ فليأخذ، بیٚیہِ پزِ أمِس کھیوٚن، رٹُن۔ اخذ چھُ معنی گژھان ظٲہری تہِ معنوی تہِ، ہاں؟ کُنہِ ساتہٕ چھُ اخذ گژھان استعمال کھٮ۪نہٕ خٲطرٕ تہِ، ہاں؟ فليأخذ سبع تمرات۔ تُہۍ دٔپِو، أسۍ حض چھِ اجوا وٕنکیٚس پران، ہارٹٕچ ذِکِر کیٛازِ آیہِ؟ فليأخذ سبع تمرات، بیٚیہِ پزن أمِس کھیٚنۍ من عجوة، سبع، ستھ۔ گوٚو کُنہِ چیٖزس چھُ عدد تہِ، ہا؟ سبحان اللہ، ییٚتہِ درٛاو یہِ نۄختہٕ تہِ، یُس وٕنکیٚس ڈاکٹر چھُ وَنان زٕ پِل، ڈاے پِل، ترٛےٚ پِل، ہا؟ یَتھ وقتس یٔژ پِل، اَتھ کیٛاہ وَنان چھِ؟ اَتھ کیٛاہ وَنان میڈیکل اصطلاحس منٛز؟ شاید پرسکرپشن، ہا؟ پرس، سپیلنگ؟ PER، PR، بڑٕ پہمتھ۔ سپیلنگ اوس نہٕ دۄہے گژھان۔ ییٚلہِ بہٕ ایگزام اوسُس نا، گریجویشن، ماسٹرز، بی ایڈ وغیرہ، ییٚلہِ بہٕ یہِ اوس وغیرہ، بہٕ اوسُس پتہٕ سپیلنگ تہِ یاد کران، ہا؟ PRES، اکھ ؤنِو اکھ۔ ییٚلہِ واریاہ آواز چھِنہ گژھان، دَپان اوترٕ ٲسۍ أسۍ پَکان حض، یہِ عزیٖز تہِ اوس مےٚ سۭتۍ، أسۍ ٲسۍ پَکان تُجن پٮ۪ٹھ، تُجن پُلوامہِ پٮ۪ٹھ۔ پَتہٕ ہٲو مےٚ یِمَن پرٛیکٹِکَل مِثال اَکھ۔ اَکھ نوٗر باغ نِش ییٚلہِ وٲتۍ نا أسۍ، گُر اوس، یہِ حض أمِس ٲسۍ دوران ہوٗنۍ، کٔمِس؟ اَمہِ پَتہٕ گوٚو یہِ گُر واریاہَن گُرٮ۪ن سۭتۍ۔ کیٛاہ گوٚو یہِ؟ اتفاق گوٚو یِمَن۔ کیٛاہ گوٚو؟ اتفاق۔ ہوٗنۍ ژٔلۍ پانَے۔ مےٚ دوٚپ، گوٚو اتفاقس برکت، اتفاقس برکت۔ یہِ حض چھِ گرن ہٕنٛز مثال۔ اَمہِ پتہٕ پوٚر تِمن کیٛاہ؟ اتفاقس منٛز چھُ اللہ تعالیٰ چھُ مومنن تہِ ونان، اگر تُہۍ اتفاق ترٲیِو، تۄہہِ ژَلہِ ہوا، پھۄکھٕے ژَلہِ کٲشِر پٲٹھۍ۔ سمجھ چھا گوٚبرا یِوان؟ اَمہِ پتہٕ پورِ نہٕ ہوٗن کٕمن؟ تٔمۍ وٕچھ نا کم واریاہ گُرۍ۔ یہِ ؤنِو تُہۍ پرٛیکٹِکل ڈِسکوری مےٚ۔ مُصیب چھا یاد؟ پرٛژھ، یِتھَے کٔنۍ ییٚلہِ آو واریاہ آواز گژھان، چھا ٹھیٖک؟ بہٕ لیکھٕ سیوٚد، ژھوٚرُے لیکھٕ بہٕ پرٛژھ پرٛژھ، مگر اَمہِ پتہٕ چھُنہٕ مےٚ، اَمہِ پتہٕ ہٮ۪کہٕ نہٕ بہٕ لیکھتھٕے۔ اہن حض۔ PRES، CRIPTION، prescription. Prescription کَتھ چھِ لیکھِتھ آسان؟ تۄہہِ چھو وٕچھمُت اکثر دوا لیکھِتھ، دواہَس پٮ۪ٹھ ایکارڈنگ ٹُو، چھُنہ ڈاکٹر چھُنہ آسان لیکھِتھ اکثر۔ یہِ چھُ دیٖن، دیٖن اسلام ہیٚچھناوان۔ تِتھَے کٔنۍ کھیٚزیو دوا، تِتھَے کٔنۍ کٔرۍزیو دوا، یِتھ کٔنۍ ڈاکٹر وَنہِ۔ شریعتٕچ مثال تہِ چھِ یِتھَے کٔنۍ۔ سمجھ؟ یِتھ کٔنۍ امام ابن القیم ونان رحمۃ اللہ علیہ، دپان قرآن سنت چھُ، قصیدہ نونیہس منٛز ونان، یہِ چھُ پرٛٮ۪تھ دٲرِس دوا۔ کیٛاہ ونان؟ پرٛٮ۪تھ دٲرِس دوا۔ نص من الکتاب، نص من السنہ۔ فرمان مگر امیُک ڈاکٹر چھُ العالم ربانی، عالم ربانی۔ کُس؟ رُت عالم، یُس منہج سلفس پٮ۪ٹھ آسہِ۔ سمجھ چھا گوٚبرا یِوان؟ فرمان، "وطبیبہما العالم ربانی"۔ یِتھ کٔنۍ علاج گژھِ نہٕ پانے کرُن کینٛہہ، یا ویڈیو وٕچھِتھ تہِ، کمپیوٹر وٕچھِتھ کرُن علاج أسۍ، کریا کانٛہہ؟ یِتھے کٔنۍ ژھری ویڈیو چھِنہٕ وٕچھِنۍ کینٛہہ، تۄہہِ أسۍ کِمن نِش گژھو؟ شریعت کٮ۪ن ماہرن نِش، یِمن علماء چھِ ونان۔ ٹھیٖک ہے بیٹی؟ فَلْيَأْخُذْ سَبْعَ تَمَرَاتٍ، یہِ کھیٚیِن ستھ، شےٚ وَنہس نہٕ کینٛہہ، حالانکہ شےٚ تہِ چھِ جٲیز، پانٛژھ تہِ چھِ جٲیز، مگر کیٛاہ وَنس؟ گوٚو یُس عدد آسُن چھُنہ کُنہِ چیٖزس منٛز، اللہ تعالیٰ ہن چھُ اتھ منٛز تھوٚومُت اثر۔ کیٛاہ تھوٚومُت؟ اثر۔ یہِ چھُ، اللہ تعالیٰ چھُ احکم الحاکمین، تٔمۍ سُنٛد کانٛہہ چیٖز آسہِ نہٕ کیٚمہِ ورٲے۔ خانہ کعبس چھِ ستھ چکر، ستھ ستھ ؤنِو تُہۍ کینٛہہ۔ بولو بیٹی۔ ستھ چکر خانہ کعبس، صفا مروہ ستھ، ستھ رمی الجمرات۔ بولو بیٹی، ستھ آسمان، ستھ زمین۔ بولو بیٹی، ستھ ستھ۔ جہنمس چھِ ستھ دروازٕ، جنتس چھِ ٲٹھ دروازٕ۔ ہاں، ستھ آسن اللہ تعالیٰ سٕنٛدِ عرشس سایس تل۔ ستھ چھِ واریاہ۔ ہاں۔ ستن ہلاک کرن والٮ۪ن گۄناہن نِش بٔچِو، رسول اللہ صلی اللہ علیہ وسلم فرمو۔ بیٚیہِ بولو بیٹی۔ ہاں، ستھ۔ چھِنہ ستھ آسان واریاہ؟ سبعة، سبعة۔ زٔمیٖن کٔژ چھِ؟ آسمان کٔژ چھِ؟ ستھ۔ بیٚیہِ چھِ واریاہ ستھ، واریاہ چھِ ستھ۔ فرموس، فَلْيَأْخُذْ، ییٚتہِ چھِ ستھ کھٔزٕر آمٕتۍ۔ کیٛاہ ووٚنُس؟ فَلْيَأْخُذْ سَبْعَ تَمَرَاتٍ، مگر کھیٚیہِ زِ کَمِکۍ ستھ؟ اکھ ووٚنُس ڈاکٹرس نِش گژھُن، کٔمِس نِش؟ حارث بن کلدہ۔ یہِ کُس اوس؟ کارڈیالجسٹ۔ بیٚیہِ کُس اوس؟ بیٚیہِ کیٛاہ ووٚنُس؟ ستھ کھیٚیہِ زِ، مگر گٔژھۍ زِ ڈاکٹرس نِش۔ سبحان اللہ۔ اکھ ووٚنُس، ستھ کھٔزٕر کھیٚیہِ زِ، بیٚیہِ کیٛاہ کٔرۍ زِ؟ بیٚیہِ گٔژھۍ زِ ڈاکٹرس نِش تہِ۔ گوٚو، کینٛہہ چیٖز چھِ تِم، یِمن یِم نعمت چھِ علاج، مثلاً ماچھ کھیوٚن وغیرہ، کلونجی، کینٛژن چیٖزن چھُ ڈاکٹرس نِش تہِ گژھُن۔ اَمہِ پتہٕ فرموس، فَلْيَعُجْهُنَّ بِنَوَاهُنَّ۔ سٲری ؤنِو۔ فَلْيَعُجْهُنَّ بِنَوَاهُنَّ۔ نوا چھِ وَنان ٲنٛٹ۔ یِم کھیٚیہِ زِ، کیٛاہ مطلب؟ اُنیک۔ فَلْيَعُجْهُنَّ بِنَوَاهُنَّ۔ شاباش۔ کیٛاہ مطلب آنچہِ؟ پیٖس کٔرِتھ، شاباش۔ اللہ اعلم، اَمہِ چٮ۪ن آنچن منٛز کیٛاہ چھُ؟ وٕچھ حظ گوٚبرا، کُنہِ ساتہٕ کُنہِ لفظس ہیٚکہِ تعبیٖرس منٛز فرق گٔژھِتھ، ہاں؟ کُنہِ لفظس کیٛاہ گژھِ؟ ہیٚژتاو۔ کُنہِ ساتہٕ چھُ اُستادس، مُربیَس، کُنہِ ساتہٕ چھُ مُربیَس کرنا بدلہٕ نہ کرنا گژھان۔ چھا ٹھیٖک؟ یہِ چھِ اِنسٲنی فطرت۔ مگر کانٛہہ حٲثیت چھُ آسان، یہِ چھُ یِہوٚے کرنا یا نہ کرنا، یہِ چھُ یِہوٚے کران کوٹ۔ کیٛاہ کران؟ یا کُنہِ ساتہٕ چھُنہٕ ہٮ۪کان یہِ مفہوٗم پوٗرٕ ؤنِتھ اَمیُک کینٛہہ۔ یہِ چھُ اِنسان۔ اگر یہِ محدث تہِ آسہِ، مفسر تہِ آسہِ، أمِس تہِ گژھِ کیٛاہ؟ ییٚتہِ چھُ قرآنِ مجیٖد ٹرانسلیشن، تۄہہِ وَنو پریکٹیکل مثال بہٕ۔ قرآنِ مجیٖد ٹرانسلیشن چھِ کۭتیاہو چھُ کوٚرمُت؟ مگر کُنُے چھا رلان سارنٕے؟ واریاہن ٹرانسلیشن منٛز تہِ غلطی گژھان۔ اَمیُک معنی چھا سُہ مفسر تہٕ سُہ مترجم چھُنہٕ پتہٕ کِہیٖنۍ؟ نعوذ باللہ۔ یا تٔمۍ سٕنٛز 99 ٹرانسلیشن کرو أسۍ کیٛاہ؟ یہِ چھُ حسد آسان۔ کیٛاہ چھُ آسان؟ یہِ کیٛازِ بنیو مفسر؟ یہِ کیٛازِ بنیو مفسر؟ غلطی اگر نہٕ آسن، تیٚلے بنے ملکہٕ ییٚتہِ بننہٕ ییٚتہِ۔ تیٚلے مزے لگہِ نہٕ ییٚتہِ۔ تۄہہِ چھا سمجھ یِوان؟ ہے، یہِ چھُ، مطلب، اُستاد، یہِ چھُنہ اِنسان۔ اگر فرشتہٕ پرناوان، دپ بہٕ حظ پرٕ فرشتس نِش، سُہ یی نہٕ اَتھی کِہیٖنۍ۔ کیٛاہ یی؟ گۄڈٕ یی نہٕ اَتھی سُہ۔ اُستاد خٲطرٕ گژھِ آیڈیل تہِ آسُن۔ أمۍ سُنٛد قول تہٕ فعل چھُ آیڈیل آسان۔ کیٛاہ چھُ آسان؟ أمۍ سُنٛد پرٛٮ۪تھ کانٛہہ ایکٹیویٹی چھِ آیڈیل آسان۔ ییٚلہِ ملک کیٛاہ آسہِ؟ تَوَے چھُس اللہ تعالیٰ ہن ملک تہِ، یہِ حظ، اِنسانٕے کیٛاہ، رسوٗل تہِ۔ کیٛازِ رسوٗل چھُ ساروی کھۄتہٕ بوٚڑ کیٛاہ آسان؟ معصوٗم، اسوہ حسنہ۔ پیغمبرس چھَنہٕ غلطی گژھان کینٛہہ۔ نمبر اکھ۔ نمبر دوٚیِم، ییٚتہِ چھِ دُنیاہَس منٛز تِم تہِ بٔڑۍ بٔڑۍ داعی، وۄنۍ وَنہٕ بہٕ ناو کینٛہہ، بٔڑۍ بٔڑۍ داعی، انٹرنیشنل داعی، یِمن قرآن پرنس منٛز چھِ غلطی گژھان۔ کیٛاہ چھِ گژھان؟ امیُک معنی گوٚو، یِمن چھِ قرآن پرنس منٛز غلطی گژھان۔ یہِ حظ یہِ پتہٕ کرو تِہنٛز خدمت کیٛاہ؟ مگر سبحان اللہ، یہِ چھُ پریکٹیکل تُہۍ۔ یوٗتاہ تِمن سۭتۍ حسد آو کرنہٕ، اڑیو کٔڑ تِم دیٖن منٛزٕے نٮ۪بر۔ سمجھ چھا؟ مومِن یُس چھُنہٕ آسان حقیٖقی مومِن، سُہ چھُنہٕ گگراین کھوژان، نہ چھُ گگرایہِ سُہ مرعوب گژھان، بلکہِ تٔمۍ سُنٛد توکل کیٛاہ چھُ؟ تٔمۍ سُنٛد اللہ تعالیٰ سۭتۍ رشتہٕ چھُ کیٛاہ گژھان؟ اور تٔمۍ سٕنٛز زبانہِ پٮ۪ٹھ چھُ فوراً یِوان، حسبی اللہ، مےٚ چھُ کٲفی۔ وٕچھِو، اللہ تعالیٰ ہن تہِ کتٮ۪ن ووٚن یہِ؟ سبحان اللہ۔ سون روح گژھِ نہٕ فدا اتھ کتابہِ۔ فَإِن تَوَلَّوْا، اگر یِم بُتھ پھیرن، بُتھ پھِرنہٕ وِزِ چھُنہ انسان کیٛاہ گژھان بظٲہِر؟ اللہ تعالیٰ، فَقُلْ حَسْبِيَ اللَّهُ۔ فَقُلْ، خوشیو منٛز چھُ یہِ آسان ونُن، مگر غمو وِزِ چھُ یہِ مسلہٕ ونُن۔ اس لیے کُنہِ ساتہٕ چھِ گوٚبرا ییٚتہِ سوءِ ظن پھٲلاونہٕ خٲطرٕ اِکا دُکا کانٛہہ حٲسِد، کانٛہہ لونڈا آسان، سُہ چھُ سوءِ ظن پھٲلاونہٕ خٲطرٕ یہِ حظ کیٛاہ ونان چھِ اتھ، علمہٕ نِش یا یہِ حظ یہِ، اور اللہ تعالیٰ سٕنٛز رحمت سۭتۍ یہِ أمِس اُستادَس چھِ نظر آسان، یِم تہِ کم چھِ بیٚیہِ۔ چھا ٹھیٖک؟ أمِس چھُ اللہ تعالیٰ کیٛاہ دِوان؟ اور یہِ حظ یہِ سُہ ہمت، سُہ حوصلہٕ دِوان۔ اللہ تعالیٰ چھُ أمِس عزتس مزید کیٛاہ کران؟ سمجھ چھا تۄہہِ یِوان؟ اس لیے سٲنۍ طالب علم گژھن نہٕ کانٛہہ مرعوب گژھُن کینٛہہ، وۄٹھ تُلن تِم، اہن حظ، بلکہِ گژھن تِم بَرزور پنُن رد کرُن حظ، اہن حظ۔ بہٕ کوٚت وَنہٕ؟ فَلْيَأْخُذْ سَبْعَ تَمَرَاتٍ مِنْ أَجْوَةِ الْمَدِينَةِ، مگر کھیٚزِ مدیٖنٕکۍ اجوا۔ کیٛاہ کھیٚزِ؟ گوٚو اَمہِ ورٲے تہِ ہٮ۪کن ٲسِتھ، ہا؟ مگر یہِ مدیٖنٕکۍ اجوا چھِ، تۄہہِ ما چھا کٲنٛسہِ مدیٖنٕچ منڈی وٕچھمٕژ؟ آنٹی چھِ وٕچھمٕژ، ہا؟ چھُنہ؟ مسجد نبویَس سۭتی، زیادٕ چھُ پتہٕ بٕتھِ یِوان سڑک تہِ۔ اللہ تعالیٰ واتنٲیِن تور سارنٕے، انشاءاللہ۔ یہِ چھُ میٲنِس مٲلِس ماجہِ یَتھ رٮ۪تَس گژھُن، اللہ تعالیٰ واتنٲیِن تِمن تہِ، بیٚیہِ سارنٕے واتنٲیِن تۄہہِ اللہ تعالیٰ، سارنٕے مومِنَن واتنٲیِن اللہ تعالیٰ، انشاءاللہ۔ فَلْيَأْجُهُنَّ بِنَوَاهُنَّ۔ فَلْيَأْجُهُنَّ۔ وجہ منٛز، کَمہِ منٛز؟ سمجھ چھا گوٚبرا؟ یہِ کیٛاہ کھیٚزِ؟ نَوَاهُنَّ، ٲنٛٹ۔ یِتھ کٔنۍ تۄہہِ اکھ اَمیُک تعبیٖر ووٚن ییٚتہِ، اَتھ چھُ مےٚ اتفاق تہِ، انشاءاللہ۔ یہِ کیٛاہ کٔرزِ؟ گوٚو، ٲنٛٹ تہِ چھِ کیٛاہ آسان؟ بہٕ دَپہٕ نہ ژھرے ٲنٛٹ چھےٚ لگان یِتھَے کٔنۍ، ہا؟ ثم ليلدك بهن۔ ثم، پتہٕ کیٛاہ کٔرزِ؟ پتہٕ کٔرزِ یہِ خاص دوا تیار کٔرِتھ، آ، گوٚو نا کلیئر؟ اَتھ گوٚو نا أتھۍ منٛز تفسیٖر؟ یہِ کٔرزِ خاص دوا اور اَمہِ پتہٕ تھٲیزِ یہِ أکِس سایڈس۔ سبحان اللہ۔ یہِ کیٛاہ چھُ ہیٚچھناوان نبی رحمت صلی اللہ علیہ وسلم؟ اکھ کوٚت گژھِ؟ کٔمِس ڈاکٹرس؟ لِکُلِّ فَنٍّ رِجَال۔ مگر گژھِ ہارٕ کِسٕے ڈاکٹرس۔ حارث اوس مشہوٗر۔ اَمہِ وقتہٕ آسان واریاہ ڈاکٹر۔ مگر ژٕ کٔمِس گژھِ؟ بیٚیہِ کٔرزِ کیٛاہ؟ بیٚیہِ کٔرزِ اَمِچ ٲنٛٹ، یہِ چھُ اَتھ، گوٚو اَتھ چھُ اَمہِ کہِ ٲنٛٹہِ منٛز تہِ چھُ دوا۔ گوٚو ییٚتٮ۪ن وۄنۍ نبی صلی اللہ علیہ وسلمو ترٛےٚ، ییٚتٮ۪ن کٔرۍ نبی صلی اللہ علیہ وسلمو بٔڑۍ ژور چیٖز، کاونسلنگ تہِ، ٹریٹمنٹ تہِ، دوا تہِ، خبرِ تہِ، اللہ اکبر۔ نفع وٕچھِو تُہۍ، خیر الناس من ینفع الناس مصداق۔ گۄڈٕ کیٛاہ اوس؟ دستِ مُبارک کتھ پٮ۪ٹھ؟ تیوٗتاہ قریٖب کوٗتاہ؟ یہِ گٔے عملی ٹریٹمنٹ۔ اَمہِ پتہٕ کیٛاہ ووٚنہَس؟ کنسلٹ کرُن۔ کنسلٹ تہِ پوٚر ییٚتھۍ منٛز اَسہِ۔ اَمہِ پتہٕ کیٛاہ؟ پرسکرپشن۔ ستھ کھٔزٕر کھیٚزِ، عدد ووٚنہَس سۭتۍ۔ بیٚکِس حدیثس منٛز چھُنہ آمُت، سُہ پرو اَمہِ پتہٕ أسۍ انشاءاللہ۔ صُبحٲے ستھ کھٔزٕر یُس اجوا کھیٚیہِ، شامس تام واتناوِ نہٕ تٔمِس نہ زہر، نہ سحر نۄقصان۔ سحرس تہِ چھُ علاج یہِ۔ اَتھ چھِ کھٔزٕر ٲنٛٹ، یہِ چھُ اجوہٕچ کھٔزٕر۔ کیٛازِ کھٔزٕر چھِ واریاہ آسان، ہا؟ کھٔزٕر چھِ واریاہ آسان، مگر یُس یہِ کھٔزٕر چھُ، کُس کھٔزٕر؟ اَتھ کٔرزِ پیٖس کَمِچ؟ یُس یہِ بَچَن چھِنہ دِوان أسۍ کُرکُری بَلاے، کیٛاہ دِوان؟ بہٕ دَپہٕ نا، سُہ چھُ حلال حظ۔ اَکھ کُرکُری بَلاے، ماجہِ چھےٚ فخرٕ سان اَنان کُرکُری، ہا؟ بلکہِ أڑۍ بٕڑٕ تہِ چھِ وۄنۍ کُرکُری کھٮ۪وان۔ یُس یہِ کُرکُری دِوان چھِ أسۍ فخرٕ سان کُرکُری، بیٚیہِ بٔڑۍ بٔڑۍ لیز، کوٗتاہ بہتر تہِ زیبا کیٛاہ گژھِ؟ پننٮ۪ن بچن آسو ڈراے فروٹس دِوان، خاص تر کیٛاہ؟ سمجھ چھا گوٚبرا؟ اوترٕ مےٚ اکھ کھٔزٕر پاو حظ تازٕ تازٕ، یہِ مثلاً پریکٹیکل مثال۔ چھا ٹھیٖک حظ؟ مُجرٲیی چھِ کم، مگر کیٛاہ کرو؟ یہِ کھٔزٕر پاو اوٚن مےٚ۔ پتہٕ دوٚپ مےٚ سۭتۍ، بیٚیہِ ما چھُ اَنُن؟ پاوٕے گژھِ ہا ٹھیٖک؟ کیٛاہ گژھِ ہا؟ مےٚ آو اورٕ ڈپارٹمنٹ منٛز آو، دوٚپُکھ، نہ، ٹھیٖکٕے چھُ۔ سُہ چھُ درٛوگ آسان، کِلِمی۔ کِلِمی چھُ آسان 600 رۄپیہِ کِلوٗ لگ بگ۔ بہٕ ہنا کِلوٗ تہِ ہٮ۪کہٕ ہا بٔنِتھ، مگر اورٕ ڈپارٹمنٹ منٛز کیٛاہ؟ ییٚلہِ أسۍ برٛونٛہہ پَہَم پٔکۍ، دَپان، "ژےٚ ٲسی کِلوٗ اوٚنمُت۔ ژےٚ ٲسی کِلوٗ اوٚنمُت۔" سمجھا اورا؟ راتھ چھِ اکھ وَنان، اکھ خاتوٗن اکھ، مسلہٕ اکھ ووت، خاتوٗن اکھ چھِ وَنان، ماشاء اللہ، دَپان، مےٚ ووٚن أمِس، بہٕ یِمہٕ نہٕ کینٛہہ اور، بہٕ یِمے نہٕ کِہیٖنۍ۔ کوٚت؟ ایڈریس آمُت سمجھ، بہٕ یِمے نہٕ کِہیٖنۍ۔ تٔمۍ ووٚن تٔمِس، مےٚ دوٚپمَس، ژےٚ کیٛازِ ووٚنُتھ أمِس یہِ؟ اَتھ اوس بدلہٕ حل۔ دوٚپُکھ، یہِ ہسا چھُنہٕ پوٗرٕ واتان کینٛہہ۔ کٕم ووٚن؟ مےٚ دوٚپمَس، کُنہِ ساتہٕ ہیٚکہِ گٔژھِتھ، نم خوٗبی تہِ پَزَن وٕچھِتھ۔ ماشاء اللہ، ماشاء اللہ، أمۍ کٔر پریزنٹیشن زَنٮ۪ن ہٕنٛز، دوٚپُن، رسول اللہ صٲبو کیٛاہ فرموو؟ برابر۔ یِم چھِ نبوتٕکۍ الفاظ۔ فرموو، اگر أمِس عمرِ کرکھ، پتہٕ وٕچھِ یہِ معموٗلی کینٛہہ، دَپہِ، مےٚ کوٚرتھٕے نہٕ زانٛہہ، شِکسٕے یوت وٕچھ مےٚ۔ موطا امام مالکس منٛز چھُ۔ صدق رسول اللہ صٲب چھُ أتی گژھان، ہا؟ ٹھیٖک چھا؟ رسول اللہ صٲبو فرموو، تۄہہِ آسہِ ایگری گوٚمُت حظ۔ کیٛازِ ماشاء اللہ تُہٕنٛزٕے تعریٖف چھِ یِوان کرنہٕ۔ بہٕ کیٛاہ اوسُس وَنان؟ برابر۔ مےٚ دوٚپمَس، یہِ کَتہِ چھُ حل؟ ژےٚ اوسُے حل وَنُن، ژےٚ اوسُے گۄڈَے یہِ وَنُن۔ برابر۔ یہِ خاندار یُس چھُنہ، یہِ پانَس کَرِ ڈاکھ، پان کَرِ بِچار، کَرِ، کَرِ۔ پَتہٕ اگر معموٗلی وٕچھو نا أمِس کٔمِس، سمجھ چھا گوٚبرا یِوان؟ اگر أمِس معموٗلی وٕچھو نا، یہِ حظ یہِ ٹماٹر منٛز أنِم ٹماٹر، اَتہِ درٛاو خراب کانٛہہ، ہے دَپہِ، ژٕ چھُکھ یُتھُے، ژٕ چھُکھ یُتھُے، عمرِ چھُکھ یُتھُے ژٕ، شِکَس لَدٕ ژےٚ کیٛاہ ووٚنُتھ؟ برابر۔ الا ماشاء اللہ۔ توے فرموو نبی صلی اللہ علیہ وسلم، اکثر گژھن زَنہِ جہنمس، تَتھ چھُ وجہ تکفرن العشیر، خاندارن ہٕنٛز ناشُکری۔ حالانکہ ناشُکری کرِ خاندار تہِ، ناشُکری کرِ، یہِ چھُ پوینٹ، ناشُکری کرِ خاندار تہِ، مگر ییٚتٮ۪ن کیٛاہ ووٚنُکھ؟ گوٚو فطرت چھِ اکثر کٕہٕنٛز؟ تُکثرن اللعن، بیٚیہِ چھُ لعن طعن کران زیادٕ۔ اگرچہ یہِ مرد تہِ چھُ کران، مگر تُکثرن تہِ چھُ زیادٕ کران۔ اور آز چھِ تاریخ گواہ، لعن طعن اگر وٕچھِو زیادٕ کٕہٕنٛدِ زیٚنہِ پٮ۪ٹھ، یِہنٛدٮ۪ن دہنن پٮ۪ٹھ وٕچھِو تُہۍ، الا ماشاء اللہ۔ تو اللہ تعالیٰ کٔرِن سٲرسٕے اُمتس ہدایت، بالخصوص کٔرِن اللہ تعالیٰ مستوراتن ہدایت انشاءاللہ۔ وَلْيَأْخُذْهُنَّ بِنَوَاهُنَّ ثُمَّ لِيَلْدُكَ ثُمَّ لِيَلُدُّكَ بِهِنَّ۔ یہِ کَمہِ منٛز چھُ درٛامُت؟ لدکہ منٛز۔ کَمہِ منٛز؟ سٲری ؤنِو۔ لدکہ۔ لدکہ بِهِنَّ۔ پتہٕ تھٲیزیو کتھ منٛز یہِ۔ دپان علماء، لدوٗد چھِ ونان تتھ دواہس یُس ٲسس منٛز چھُ یِوان ترٛاونہٕ۔ اتھ چھِ ونان کیٛاہ؟ لدوٗد، لدوٗد۔ سٲری ؤنِو، لدوٗد۔ شاباش۔ کیٛاہ کیٛاہ ہیوٚچھ ییٚمہِ حدیث مبارکہٕ منٛز اَسہِ؟ عظیٖم تعلیٖمات میڈیکل ساینسس متعلق۔ وَن سا گوٚبرا۔ نمبر 1، بٮ۪مارس خبرِ گژھُن۔ یہِ چھُ نبی صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ۔ دوٚیِم، ڈاکٹرس گژھُن یُس سپیشلسٹ اَمیُک آسہِ۔ گوٚو میادُک ڈاکٹر آسہِ، میادٕ کِس ڈاکٹرس گژھُن۔ ہارٹُک ڈاکٹر آسہِ، ہارٹ کِس گژھُن، میادٕ کِس نہٕ کینٛہہ۔ شاباش۔ اچھا، اُمتس فٲیدٕ دیُن پننیو اتھو تہِ کتھو سۭتۍ، بٮ۪مارس تسلی دِنۍ، مرد ہیٚکہِ مردس اتھٕ تھٲیِتھ پٮ۪ٹھ، امہِ پتہٕ ٲسۍ نبی صلی اللہ علیہ وسلم دُعا تہِ کران۔ شاباش۔ اصل ڈاکٹرن پزِ رُت ونُن۔ اصل ڈاکٹرن پہ کیٛاہ گژھِ؟ نیب ونُن۔ امہِ وقتہٕ چھُ ڈاکٹر کُس اوسمُت؟ حارث بن کلدہ۔ یہِ چھُ اوسمُت بوے کٔمیُک؟ گوٚو پوٗرٕ نیب دیُن، پوٗرٕ نیب۔ اجوا کھٔزرن ہٕنٛز عظمت تہٕ فضیلت۔ بیٚیہِ یُس أمِس ٲنٛٹ چھِ، سُہ ہٮ۪کو موٗرِتھ ترٲیِتھ، پتہٕ کیٛاہ ہٮ۪کو سُہ؟ سُہ ہٮ۪کو پتہٕ ٲسس منٛز تھٲیِتھ۔ اللہ تعالیٰ کٔرِنۍ اَسہِ پننہِ دیٖنہِ رحمتُک فہم عطا۔ اکھ حدیث پرو أسۍ مختصر۔ حدثنا عثمان بن ابی شیبہ قال حدثنا ابو اسامہ قال حدثنا ہاشم بن ہاشم، مٲلِس ناو ہاشم، نیٚچوِس ناو ہاشم، عن عامر بن سعد بن ابی وقاص عن ابیہ عن النبی صلی اللہ علیہ وسلم۔ سعد بن ابی وقاص فرمان، نبی صلی اللہ علیہ وسلم فرمو، نیٚچوٗ کران روایت مٲلِس نِش، روایت الابناء عن الآباء، من تصبح سبع تمرات اجوۃ، یُس صبحے کھیٚیہِ ستھ کھٔزٕر۔ کٔژ؟ تۄہہِ ما چھا کٲنٛسہِ کھیٚمٕتۍ یِم اجوا کھٔزٕر؟ کٔمۍ؟ أزکہِ پٮ۪ٹھ کُس کرِ عام؟ انشاءاللہ۔ یُس صبحے کھیٚیہِ ستھ کھٔزٕر، تصبح، لم یضرہ ذلک الیوم، أمِس واتناوِ نہٕ نۄقصان اَمہِ دۄہ، سمٌ، نہ زہر، پویزن۔ سمِ قاتل چھُ اَمے منٛز، ہا؟ ولا سحر، نہ واتنایہِ سحر أمِس نۄقصان۔ صحیح مسلمس منٛز تہِ چھُ یہِ، ییٚتہِ سنن ابی داؤد کتاب طبس منٛز۔ گوٚو بہتریٖن علاج تہٕ ٹریٹمنٹ کیٛاہ چھِ؟ اجوا کھٔزٕر کھیوٚن۔ اور سحرس تہِ چھُ یہِ زبردست علاج۔ کُس؟ اجوا کھٔزٕر۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔ وصلى الله وسلم وبارك وأنعم على نبينا محمد وعلى آله وأصحابه أجمعين.